ऑफलाइन सैलरी था سنڈے بغیر گژھِ روزان آفس کنٹینیو بیسس پٮ۪ٹھ یاس اکھ پوسٹ ونکیس اویلیبل سُہ گوٚو آفس ورک خٲطرٕ یُس زن ییٚتہِ ہسن کمپیوٹر چلاو. السلام علیکم ورحمۃ اللہ وبرکاتہ. جناب تُہۍ ٲسِو انشاء اللہ الرحمٰن ٹھیٖک ٹھاک سٲری حظ. تہٕ بہٕ چھُس یژھان کہِ پنُن یوٗتھ یُس تہِ اسہِ چھُ برنٛگُک یا ڈسٹرک اننت ناگُک خاص کر حظ بہٕ چھُس یژھان آز تُہۍ خۄش خبری دِنۍ ییٚمیُک مےٚ تۄہہِ واریاہ کال ہیٚتھ ونیاوُ کہِ اسہِ حظ چھُ ییٚتہِ اکھ ضوٚرتھ اکھ. سُہ گوٚو یہِ کہِ یہِ ٲسِو تُہۍ بخوٗبی سان سٲری بٲے وٕچھان یۄس یہِ ایف ایس ٹی مین پاور سکوٗٹی پرٛیویٹ لِمِٹِڈ اَسہِ ترٛوو تہٕ یہِ ترٛوو اَسہِ برانچ آفِس سٲنِس اننت ناگس منٛز تہٕ پٔتِم اکھ ؤری ہیٚتھ چھِ أسۍ یَتھ اِنشاء اللہ الرحمٰن تُہنٛدِ موٗجوٗب پتہٕ لٔگِتھ یُس اَسہِ تۄہہِ وادٕ اوسوُ کوٚرمُت ییٚلہِ اَسہِ ٹینلٕچ کٲم گٔیے ییٚتہِ شروٗع حظ تہٕ تَمہِ خٲطرٕ یُس تہِ اَسہِ بَنوو لیٖگل طور تہٕ وٕنکیٚن چھِ اَسہِ آفِسَس کٲم چلان یہِ ہاوٕ بہٕ تۄہہِ بخوٗبی سان تہٕ اِناگریشن کرو أسۍ أکِس ہفتس اندر کرو أسۍ اِناگریشن پوٗرٕ یَتھ تہٕ یَتھ آفِسَس مگر وٕنکیٚن ٲسۍ أسۍ ییٚتہِ کٲم کران أسۍ ہاوو تۄہہِ تھوڑا بہت یوٚتام أسۍ شام تام اِنشاء اللہ فِٹ کرو حظ. تہٕ آز کوٚر مےٚ یہِ مُنٲسِب کہِ تُہۍ یُس یہِ ویٖڈیو چھُ تُہۍ وٕچھِو سٲری بٲے بیٚیہِ کٔرِو یہِ شِیر کیازِ خاص کر یِم زَن اَسہِ بایِز یا گٔرلٕز چھِ یِم پٔرِتھ لیٚکھِتھ چھِ وٕنکیٚس گرِ تِمن وَنو أسۍ تُہۍ چھُو رِزیوٗم اَنُن. بیٚیہِ چھُ اَسہِ اَناوُس اکھ پوسٹ اکھ کرُن یَتھ منٛز حظ اَناوُس چھُ اَسہِ کرُن. تَمہِ خٲطرٕ ترٛٲیِو تُہۍ وَٹسایپَس پٮ۪ٹھ سٲری بٲے یا یِم تہِ بیٚیہِ آسن تِم ترٛاین وَٹسایپَس پَتہٕ رِزیوٗم حظ. تہٕ اَمہِ موٗجوٗب چھُس بہٕ یَژھان تُہۍ روٗزِو اَسہِ بٔنِتھ. سُہ کرو أسۍ ییٚلہِ تھوڑا أسۍ یِم بورڈ ووڈ کرو آز سیٹٕل پوٗرٕ ییٚتھَس یہِ آفِس پَتہٕ تھاوو تُہۍ أنٛدرٕ تہِ وٕنۍ تہٕ تُہۍ روٗزِو اِنشاء اللہ اَسہِ سۭتۍ جُڑِتھ تہٕ أسۍ ہاوو پوٗرٕ آز تُہۍ یہِ آفِس یہِ کَتٮ۪ن تہِ لوکیشَن تہِ دِمو أسۍ سٲلِم کینٛہہ دِمو حظ. تہٕ اِنشاء اللہ روٗزِو وٕچھان تہٕ کَنٹِنیوٗ کٔرزیو یہِ ویٖڈیو آز شِیر ضروٗری حظ. جِناب یُس اَسہِ تۄہہِ وٕنۍ ووٚن بِلکُل کہِ آفِس یہِ ہیٚکِو تُہۍ وٕچھِتھ حظ ایف ایس ٹی مین پاوَر سکوٗٹی پرٛایویٹ لِمِٹِڈ. اَمہِ خٲطرٕ کیٛاہ کیٛاہ چھُ اَسہِ سُہ ہیٚکِو تُہۍ باضٲبطہٕ پٲٹھۍ وٕچھِتھ حظ. تہٕ اِنشاء اللہ ہیٚکِو تُہۍ وۄنۍ یوٗٹیوٗبَس گوٗگلَس پٮ۪ٹھ تہِ یا سٔرٕچ کٔرِتھ. بیٚیہِ وٕچھِو تُہۍ آفِس کہِ ییٚتہِ ہَسا لوگ بورڈ تہِ یَتھ پٮ۪ٹھ کٕنان مگر سیکَنٛڈ فٕلورَس پٮ۪ٹھ چھُ اَسہِ حظ. یہِ چھُ سیکَنٛڈ فٕلورَس پٮ۪ٹھ یُس زَن ییٚتہِ ہَسا تَلکَن بُٹیٖک آفِس تہِ چھُ یہِ کہِ یہِ گوٚو اَسہِ سون آفِس حظ. تہٕ مگر پَگاہ لاگو أسۍ اَسہِ فرٛنٛٹَس فرٛیم تہِ حظ. آز ہیوٚک نہٕ سُہ لٲگِتھ کینٛہہ تہٕ اِنشاء اللہ گٔے آز زٕ ترٛےٚ دۄہ اَسہِ یہِ آفِس مینٹین کَرٕنۍ ییٚتہِ. یہِ ہیٚکِو تُہۍ بخوٗبی سان وٕچھِتھ. تہٕ مگر اَکھ چیٖز وَنو أسۍ کہِ تُہۍ وٕچھِو لوکیشَن نیٚبرِم لوکیشَن کَتٮ۪ن چھُ حظ. تہٕ یہِ گوٚو ییٚتہِ ہَسا بیٹرِ یُس زَن اَسہِ مجیٖد شریٖف چھُ تہٕ یہِ گوٚو فایر سٔروِس سٹیشَن. یہِ چھُ تۄہہِ آلرٔڈی حظ. تہٕ یہِ ہٮ۪کو أسۍ زوٗم کٔرِتھ تھٲیِتھ. ییٚتٮ۪ن چھُ گولڈَن کرٛاوُن ریسٹورنٛٹ تہِ. یہِ ہیٚکِو تُہۍ پوٗرٕ وٕچھِتھ حظ. تہٕ ییٚتہِ چھُ اَسہِ سیکَنٛڈ فٕلورَس پٮ۪ٹھ آفِس. مگر أسۍ ہاوو تۄہہِ آفِس. بیٚیہِ چھُ اَسہِ خاص کر اٮ۪ناوُس کَرُن آز کہِ اَکھ پوسٹ اَکھ حظ. تہٕ یہِ ہیٚکِو تُہۍ آفِسُک بِلکُل بورڈ وٕچھِتھ یُس نٮ۪برٕ کَنۍ لَگہِ حظ. تہٕ باقٕے یہِ گوٚو اَسہِ آلرٔڈی شوکت صٲب یُس اَسہِ باس چھُ. تہٕ ییٚتہِ ہَسا یُس اَسہِ چِیَر چھُ یُس یَتھ آپریٹ کَرِ یُس اَسہِ آلرٔڈی اٮ۪کاوُنٛٹَسَن ضوٚرَتھ چھُ مطلب آفِس باے یا آفِس گٔرٕل یُس اَسہِ آفِس پٔرسَن چھُ ضوٚرَتھ حظ. تہٕ یہِ گوٚو سامان یُس اَسہِ ڈیسک ٹاپ ویسک ٹاپ تہِ سٮ۪ٹ اَپ کوٚر چِیَر کَرِ آز سٮ۪ٹ اَپ. تہٕ اِنشاء اللہ ہاوو. مگر اَسہِ چھُ پوسٹ یہِ حظ یہِ اَکھ کَرُن اٮ۪ناوُس حظ. تہٕ سُہ ہیٚکِو اِنشاء اللہ تُہۍ وٕچھِتھ. تہٕ سُہ کَرو أسۍ اٮ۪ناوُس. تَمہِ خٲطرٕ وَنو أسۍ کرٛایٹیریا کیٛاہ کیٛاہ چھُ. جِناب اَسہِ یُس تۄہہِ بخوٗبی سان ووٚن حظ وٕنۍ کہِ یُس اَسہِ آفِس وۄنۍ کھُلو تہٕ یہِ چھُ سون آفِس حظ. تہٕ آلریڈی چھُ مےٚ باس تہِ یُس مےٚ وٕنکیٚس چھُ یہِ چھُ مےٚ لایف تہِ حظ. تہٕ مگر اَسہِ چھُ پوسٹ اکھ اٮ۪ناوُس کَرُن یُس اَسہِ آفِس ؤرٕک خٲطرٕ چھُ ییٚتہِ حظ. یُس زَن ییٚتہِ ہَسا یَتھ ٹیبلَس پٮ۪ٹھ بیٚہہِ یُس یہِ سون آفِس کَنٹِنیوٗ کَرِ چاہے سُہ اَسہِ باے ٲسِن یا گٔرل ٲسِن حظ. تَمہِ خٲطرٕ کیٛاہ چھُ کَرُن حظ. تُہۍ چھُو آلریڈی وَٹسایپ نَمبر یِم اَسہِ یَتھ بوڈَس پٮ۪ٹھ تہِ چھِ ہیٚکِو تُہۍ بوڈ وٕچھِتھ. یِم اَسہِ یَتھ بوڈَس پٮ۪ٹھ چھِ آفِس نَمبر دِتھ حظ. یہِ کَرٕ بہٕ اِنشاء اللہ ڈِسپٕلے یَس پٮ۪ٹھ تہِ شو تہِ حظ تۄہہِ. تہٕ یِم زَن آفِس نَمبر چھِ اَسہِ تُہۍ سوٗزِو یِمَن پٮ۪ٹھ وَٹسایپَس پٮ۪ٹھ رِزیوٗم. تہٕ بیٚیہِ یُس خاص کر کَمپیوٗٹر ڈِپلوما کٔرِتھ آسہِ سُہ گژھِ سوزُن. تہٕ کالفِکیشَن تہِ گژھِ جان آسٕنۍ حظ. ٹی ڈی سی پٕلَس گژھِ تٔمِس آسٕنۍ کالفِکیشَن حظ. تہٕ بیٚیہِ کَرو أسۍ اِنشاء اللہ رحمٰن یہِ آفِس مینٹین کَرُن. مگر وَن پٔرسَن پوسٹ چھُ اَسہِ ضوٚرَتھ. یۄس تٔمِس سیلری آسہِ حظ سۄ کَرو أسۍ ییٚتہِ ٹیبلَس پٮ۪ٹھ آف لاین تٔمِس سۭتۍ سیلری ڈِسکَس حظ. یُس زَن اَسہِ کٲلکیتھ اِنشاء اللہ ییٚمہِ ساتہٕ اِناگریشَن آسہِ تٔمِس گژھِ یہِ حظ یہِ مَنتھلی سیلری چالوٗ. تہٕ تٔمِس کیٛاہ دِمو أسۍ چاہے. بیٚیہِ چھُ أسۍ اَکھ چیٖز گُزٲرِش مےٚ اَتھ سۭتۍ سۭتۍ حظ. اَتھ سۭتۍ چھِ مےٚ اَکھ چیٖز گُزٲرِش کہِ اگر ساتَن تہٕ یورٕ چھُ یہِ حظ یہِ نور وَتناڑ چھُ اَسہِ ایریا یَپٲرۍ چھُ اَسہِ صوف شالی بیٚیہِ چھُ وٲیِل تام بیٚیہِ چھُ زَلنٛگام ماگام حظ. أسۍ چھِ اَتہِ کٮ۪ن یِم تہِ اَسہِ چاہے بایِز یا گٔرلٕز آسن تِمَن گُزٲرِش کَران اَسہِ ووٚن کہِ تِم ترٛاین زیادٕ پَہَن رِزیوٗم حظ کیٛازِ تِم چھِ لوکَل حظ اَسہِ ییٚتہِ پَسنٛد. یِم اَسہِ لوکَل چھِ یہِ چھُ اَسہِ صُبحَس تہٕ شامنَس کَنٹِنیوٗ. یہِ گژھِ برابر 7 ڈیز روزُن آفِس حظ. سَنڈے بغٲر گژھِ روزُن آفِس کَنٹِنیوٗ بیسِس پٮ۪ٹھ یہِ حظ. تہٕ باقٕے چھِ أسۍ اِنشاء اللہ کَنٹِنیوٗ ییٚتہِ پَتہٕ تۄہہِ سۭتۍ. پَتہٕ وَنو أسۍ باقٕیَن بایَن تہِ کہِ رِزیوٗم کِتھ کٲٹھۍ چھُ ترٛاوُن. أسۍ کیٛاہ کیٛاہ جابٕز ہٮ۪کو تۄہہِ پرٛووایڈ کٔرِتھ. تِم چھِ آلرٔڈی یَتھ حظ دِتھ اَسہِ بوڈَس پٮ۪ٹھ تہِ. یِم پَتہٕ جابٕز چھِ تِم کَرو أسۍ تۄہہِ پرٛووایڈ. أسۍ کیٛاہ کیٛاہ ہٮ۪کو تۄہہِ کٔرِتھ پرٛووایڈ سُہ چھُ اَسہِ آلرٔڈی تۄہہِ ووٚنمُت. سُہ کَرو أسۍ اِنشاء اللہ الرحمٰن ییٚتھَس تہِ. سُہ چھُ باضٲبطہٕ پٲٹھۍ اَسہِ گوٗگلَس پٮ۪ٹھ تہِ وٕنکیٚس آن لاین حظ. سُہ چھُ اَسہِ آلرٔڈی یی سون دۄہ کھۄتہٕ دۄہ یوٗٹیوٗب چَنلہِ پٮ۪ٹھ حظ یُس تُہۍ یہِ جان خان وٕلاگٕس کَنٹِنیوٗ وٕچھِو. تہٕ بہٕ چھُس یی گُزٲرِش تۄہہِ بایَن کَران کہِ یُس تہِ یَنٛگ یوٗتھ چھُ وٕنکیٚس حظ یِم زَن ڈِگری کٔرِتھ چھِ تِم ترٛایَن پَتہٕ ضروٗری برونٛٹھ کُن اَسہِ نِش رِزیوٗم. مگر خاص کر وٕنکیٚن چھُ اَسہِ آفِس ؤرٕک خٲطرٕ چاہے سُہ باے آسہِ یا گٔرل آسہِ تہٕ سُہ کَرِ اَسہِ رِزیوٗم وَٹسایپ
ڈسمبر پٹھن سینڈ حس تو بیس تمن اک ویریفیکیشن پتہ اس کرن ضروری اک ویریفیکیشن سو گس تمن فریز تھرو حس تو مگر فائنلی چھ اس اک پوسٹ ونکسن اویلیبل سو گو افس ورک خاطر یوزن یتسن کمپیوٹر چلائے یوزن یتسن افس اس مینڈیٹ کرے بیس صبح اس تہ شام اس تہ تم سچ اوپن تہ کرن کلوز تہ کرن اس لیے چھس بہ تہ گزارش کرن ویڈیو کریو تہ واریا شیئر انشاءاللہ یس ریزیوم سوزی تمس کرو اس انٹرویو پتہ یتس انس تم انٹرویو مز یس پتہ کنٹینیو نیر یا کوالیفائی کر تمس دمو اس یت آف لائن سیلری تھو تمس یت سو کرو تم سی ڈسکس تم پتہ یم زن باقی پوسٹ تہ خاطر تہ کرو اس اناؤنس حس بیس ون مے گڑے کہ انشاءاللہ یس پلیس ویریفیکیشن سہ چھ اس تمس کرن ہو سکتا اگر تم کرم تہ تمس آس کم ویریفیکیشن سہ ہیک ونت اگر تم ہیکو اس آفس تھرو تمس پانے ویریفیکیشن تہ کرن سہ مسٹ ضروری بیس اس خاص کر ونکس ایف ایس ٹی مین پاور سیکورٹی پریویٹ لمٹڈ تو انشاء اللہ یہ پور ڈسٹرک اننت ناگ خاطر بی خاص کر اس جموں کشمیر مجھے یور تہن خاطر سارے حس تو دہ کھو کرو اس انشاء اللہ جاب پرووائڈ یم تاب آن انشاء اللہ چاہے سیکورٹی ہند چاہے اہس کمپیوٹر بایز یا تک مزید اہس یم تہس ڈپارٹمنٹس تمہن آپ کن ساتھ ضرورت ایز سرکاری لحاظ یم زن پریویٹس مزہ تو کرو انشاء اللہ تھی شیئر تم دہ خطرہ اچھا یسان کہ تھی روزیو اہس جڑت تھی کرو زیادہ یہ ویڈیو شیئر تو انشاء اللہ پگہ کلکت ہاؤ تھی پور بی آفس یت کرو اناگریشن تمہیں دہ دعوت حس تو بیو رحل کائنات سوال السلام علیکم.